یِم چھِ تۄہہِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ تۄہہِ چھُو مٲلۍ ہیوٚتمُت یہِ، نا؟ تۄہہِ چھُو مٲلۍ ہیوٚتمُت سورُے، مےٚ چھُ خام عیال، پانٛژھ شےٚ بچہِ چھِ۔ السلام علیکم ناظرین، آپ دیکھ رہے ہیں جے کے نیوز الرٹ اپڈیٹس اپنے بھائی عرفان کے ساتھ۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک شاکنگ اپڈیٹ کے بارے میں جو اننت ناگ سے سامنے آئی ہے۔ ناظرین، جب آپ اس ویڈیو کو دیکھو گے، ایک فیملی کے ساتھ کیا ہوا ہے، آپ لوگ حیران ہو جاؤ گے۔ چلو ناظرین، سب سے پہلے میں آپ لوگوں کو وہاں کی ایک ویڈیو کلپ دکھاؤں گا، آخر فیملی کے ساتھ کیا ہوا ہے، اس فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ اچھا، تُہۍ چھِو ماگرے پٲرۍ آز روزان۔ دٔلیٖل کیٛاہ گٔمٕژ؟ ژوٗنٛٹھۍ۔ دٔلیٖل، یہِ ننیووٕ تۄہہِ کینٛہہ؟ کِہیٖنۍ۔ کۭژاہ پیٹہِ؟ 105۔ 164 پیٹہِ۔ یہِ چھُ چون مال حظ اوسمُت۔ بوٗز سا؟ اچھا، تُہۍ کر وولوٕ یہِ؟ زٕ دۄہ گٔے والہٕ۔ آز راتھ کیُتھ نیوٗکھ یہِ ژوٗرِ حظ؟ اچھا، اچھا۔ اچھا، یہِ اوسوٕ تۄہہِ، یہِ چھُ اول نمبر؟ آ، تُہۍ چھِو ماگرے پٲرۍ روزان، نا؟ یِم حظ چھِ یِمن کرٛیٹ پیٚمٕتۍ ییٚتہِ، نا؟ یِمو چھِ کرٛیٹن منٛز یہِ پھیوٗرمُت، نا؟ پیٹہِ ہٮ۪تھ نِمہٕ، مگر کرٛیٹ زٕ پیٚمٕتۍ ییٚتہِ۔ اچھا، اچھا، یِم کرٛیٹ زٕ پیٚمٕتۍ ییٚتہِ۔ وۄنۍ کیٛاہ چھُ تُہُنٛد مقصد؟ مقصد چھُ یی، یہِ گوٚژھ نیرُن۔ اہن سا، تُہۍ چھِو کران ایڈمنسٹریشنس اپیل، مان ژٕ، یہِ دُبارٕ گوٚژھ نہٕ گژھُن یہِ کینٛہہ، بیٚیہِ اَسہِ گوٚژھ یہِ میلُن یہِ۔ یِم چھِ تۄہہِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ تۄہہِ چھُو مٲلۍ ہیوٚتمُت یہِ، نا؟ تۄہہِ چھُو مٲلۍ ہیوٚتمُت سورُے، مےٚ چھُ خام عیال، پانٛژھ شےٚ بچہِ چھِ۔ یہِ چھُ مٲلۍ ہیوٚتمُت یہِ اوس۔ اچھا، یہِ اوس مال ییٚتھی حظ، نا؟ یہِ اوس ییٚتھس۔ یہِ حظ چھُ تِہُنٛد کرٛیٹ۔ یہِ حظ چھُ تِہُنٛد کرٛیٹ، KT number حظ چھُ یَتھ 9596393976۔ اچھا۔ یہِ حظ چھُ تِمن کرٛیٹ پیوٚمُت جناب بیٚیہِ۔ زٕ کرٛیٹ، نا؟ اہن حظ، زٕ کرٛیٹ حظ۔ اچھا، اچھا۔ یہِ حظ اوس اول نمبر مال، زبردست مال، أمِس حظ چھُ نِوان کالہٕ۔ وۄنۍ چھِ أسۍ کران ایڈمنسٹریشنس خاص کر اپیل، تِم دِیِن سا نظر یور، یِیِن تِم نظر دِیِن، یہِ چھُ باغ والٮ۪ن وٕنکیٚس زبردست نۄقصان گژھان۔ اہن حظ۔ مطلب اوترٕ تہِ گٔے ییٚتٮ۪ن تہِ ژوٗر، یِم برونٛٹھ تہِ ژوٗرٕ گٔے ییٚمہِ برونٛٹھ تہِ، پَرُس تہِ گٔے، مطلب اَتھ چھُنہٕ کانٛہہ ایکشن پُلیٖس تہِ نِوان، کٕہٕنۍ نِوان۔ وۄنۍ اوس یہِ اچھا۔ ییٚمِس یہِ وٕنکیٚس لگ بگ کم سے کم چھِ 165 پیٹہِ۔ اہن حظ۔ تُہۍ وٕچھِو پانَے، مطلب مال کیُتھ صاف۔ اَتہِ چھُ آرڈنری مال حظ۔ آ، بِلکُل، اَسہِ چھُ سٲرٕے نظر کہِ یہِ آٹوٗ والٮ۪و مال، بیٚیہِ چھُنہٕ اَسہِ یِتھ پٲٹھۍ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ ہُنٛد دِتھٕے، ہمساین نیوٗ بدل کٲنٛسہِ۔ اَسہِ چھُ سٲرٕے نظر کہِ آٹوٗ والٮ۪و کیٛاہ چھُ۔ اچھا، یِہوٚے مال چھُکھ نیوٗمُت؟ وٕچھ حظ، تَلہ چھِ اَتھ مالَس چھا شک کینٛہہ؟ یہِ حظ گٔمٕژ برابر کم سے کم 2.5 لَچھ رۄپیہِ نۄقصان۔ تُلِو، تُلِو۔ چلو ناظرین، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔